ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون۔ یِم بیہن اتہِ، مگر بیکار نہ حض بیہن کینٛہہ۔ اگر تہِ زندگی ہٕنٛدۍ ظٲہری اسباب نِش بالکل محروم چھِ، مگر اللہ اللہ کرن اتٮ۪س۔ معلوم سپدیو کہ اللہ اللہ کرنس منٛز چھُ شوٗب انسانس۔ اگر انسان بیابان جنگلس منٛز گژھِ، تتہِ تہِ پروردگارس یاد کرِ، اللہ پاک کوتاہ خۄش آسہِ گژھان۔ اور اللہ پاک کوتاہ خۄش آسہِ گوٚمُت حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اور حضرت ہاجرہ اور حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام امہِ عملہٕ سۭتۍ، ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم۔ بعض مرتبہ چھُ انسان سمجھان کہ ییٚتٮ۪س تُک تعمیٖر چھُنہ یژھان، سُہ چھُ ہمیشہ انسانیتُک تعمیٖرٕچ کتھ کران۔ اور تعمیٖر چھُنہٕ بلڈنگو سۭتۍ گژھان کینٛہہ، تعمیٖر چھُنہٕ گاڑیو سۭتۍ گژھان کینٛہہ، پراپرٹی سۭتۍ گژھان کینٛہہ۔ تعمیٖر چھُ انبیاء علیہم الصلوۃ والسلام ہٕنٛز تعلیٖم سۭتۍ گژھان۔ اور موٚنگُکھ سُہ نبی اللہ پاکسن، ربنا وابعث فيهم رسولا منهم يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب والحكمة۔ پروردگارا، بہٕ چھُس یژھان أکِس شخص سُنٛد انتخاب گژھِ ہا گژھُن، يتلو عليهم آياته، یُس لوٗکن برونٛہہ کَنہِ آیاتن ہٕنٛز تلاوت کرِ ہا قرآن مجید کِس صوٗرتس منٛز، يتلو عليهم آياته ويعلمهم الكتاب، اور یِمن احادیث ہیٚچھنایہِ ہا، ويعلمهم الكتاب والحكمة، اور حکمت چہِ کتھ احادیث ہیٚچھنایہِ ہن، ويزكيهم، اور یِہُنٛد تزکیہ نفوس کرِ ہا، سُہ بندے خاص سوزُن، اور سُہ بندے خاص حضرت محمد عربی صلی اللہ علیہ وسلم۔ ونُّکھ۔ الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له، وبذلك أمرت وأنا أول المسلمين. وقال تعالى في مقام آخر: والبدن جعلناها لكم من شعائر الله. وقال تعالى في مقام آخر: فصل لربك وانحر. وقال النبي صلى الله عليه وسلم: من وجد سعة أن يضحي فلم يضحي فلا يقربن مصلانا، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين، آمين. اسلامی رٮ۪تو اعتبار یُس رٮ۪تھ آز چلان چھُ، یہِ چھُ 11ہِم رٮ۪تھ، بلکہِ 12ہِم رٮ۪تھ، اور یتھ ناو چھُ ذی الحجہ۔ اور یتھ ذی الحجس منٛز چھُ زٕ عظیٖم کامہِ کرنہٕ یِوان۔ اکھ گوٚو حج بیت اللہ، یِم حجاج کرامو بیت اللہ تشریف نیوٗکھ، تِم چھِ یہِ فریضہٕ انجام دِوان۔ اور دوٚیِم کٲم، یۄس عظیٖم کٲم کران چھُ اُمت، سۄ چھِ قربٲنی ہٕنٛز عمل۔ اللہ پاکن چھُ ہر خوشی سۭتۍ کانٛہہ نتہٕ کانٛہہ دیٖنٕچ کٲم منسلک تھٲومٕژ، بلکہِ ییٚمہِ ساتہٕ بجہِ اکہِ عظیٖم کامہِ نِش اکھ انسان فارغ سپدان چھُ، پتہٕ چھُس اللہ پاک انعام کے طور پر خوشی ہُنٛد دۄہ عطا۔ اور خوشی ہُنٛد اظہار چھُ امہِ انداز کہِ زٕ رکٲژ چھِ شُکرانہ نماز پرنہٕ یِوان۔ رمضان المبارک کہِ فریضہٕ نِش گٔے اُمت، کوٚرُن یہِ فریضہٕ مکمل، اور امہِ پتن اللہ پاکن کوٚرُس انعام کِس شکلس منٛز عید الفطر عطا۔ اور یِتھے کٔنۍ ییٚمہِ ساتہٕ حجاج کرام حج مکمل کرن، تہٕ پتہٕ چھُ اُمتس تتھ عوضس منٛز اکھ خوشی عطا یِوان کرنہٕ، یتھ أسۍ ونان چھِ عید الاضحیٰ یا بقرہ عید۔ حدیث پاکس منٛز چھِ یِمن 10 دۄہن ہُنٛد سٮ۪ٹھاہ فضیلت۔ عشرۂ ذی الحجہ، یعنی ذی الحجٕکۍ 10 دۄہ یِم چھِ، یِم چھِ سٮ۪ٹھاہ فضیلت وٲلۍ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرموو، یُس ہسا اتھ دۄہس منٛز روزٕ تھایہِ، زن تہِ تھایہِ أکِس ؤریس روزٕ۔ اور پتہٕ فرمووُکھ، یُس ہسا عرفٕکۍ دۄہ روزٕ تھایہِ، عرفٕکۍ دۄہ، تہٕ گُذشتہ سال، یعنی گُزریومُت ؤری اور آیندہ ؤری، سٲری گۄناہ کرٮ۪س اللہ پاک امہِ کہِ وساطت سۭتۍ معاف۔ تہٕ قرآن کریمن تہِ کوٚر بیان، والفجر وليال عشر والشفع والوتر۔ قسم چھُم فجرُک، والفجر وليال عشر، اور قسم چھُم 10 رٲژن ہُنٛد۔ تفسیر بغویس منٛز چھُ اور تفسیر مظہریس منٛز چھُ قاضی ثناء اللہ پانی پتی رحمہ اللہ لیکھان کہ وليال عشر سۭتۍ چھُ مراد یِمے 10 رٲژ، یعنی ذی الحجٕچ 10 رٲژ۔ اگرچہ کینٛہہ مفسرین فرماوان چھِ امہِ سۭتۍ چھُ مراد رمضان مبارکٕچ چھِ 10 رٲژ، مگر اکثر ہٕنٛز راے چھِ کہ ذی الحجٕچ یِم 10 دۄہ چھِ، یِم چھِ امہِ سۭتۍ مراد۔ اس لیے گنجائش سپدِ تہٕ روزٕ تھاوو، اور کم از کم عرفٕکۍ دۄہ تھاوو روزٕ۔ کم از کم کیٛاہ تھاوو؟ عرفٕکۍ دۄہ روزٕ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، من وجد سعة، ییٚمِس انسانس استطاعت آسہِ، کیٛاہ آسہِ آسان؟ استطاعت، ان یضحی، کیٛاہ کرنٕچ؟ قربٲنی کرنٕچ، یعنی وسعت چھس، فلم یضحی فلا یقربن مصلانا، اور تمہِ پتہٕ، تمہِ باوجود تہِ کٔر نہٕ تٔمۍ قربٲنی کینٛہہ، فرمووُکھ، یہِ گژھِ نہٕ سٲنِس عید گاہس قریب یُن، یعنی أمِس تہٕ عید نمازِ کیٛاہ واٹھا چھُ پانہٕ ؤنۍ؟ أمِس تہٕ مُسلمانیتس سۭتۍ کیٛاہ واٹھ چھُ پانہٕ ؤنۍ؟ یُس نہٕ خۄداے سُنٛد اکھ عظیٖم فریضہٕ ادا کرِ، تس کیٛاہ واٹھ چھُ اتھ سۭتۍ؟ اور امہِ قربٲنی ہٕنٛز تٲریٖخ کیٛاہ چھِ؟ تٲریٖخ چھِ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامو پٮ۪ٹھ۔ یعنی یِم تہِ انبیاء علیہم الصلوۃ والسلام یتھ دورس منٛز آے، یتھ قومس کُن آے، تمام انبیاء علیہم الصلوۃ والسلام ہُنٛد سُنت اور طریٖقہٕ چھُ روٗدمُت قربٲنی۔ البتہ طریٖقہٕ روٗدۍ الگ الگ۔ مثلاً، حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامن زاے زٕ فرزند، أکِس اوس ناو ہابیل، بیٚیِس اوس ناو قابیل۔ یِمو کٔر قربٲنی۔ أکۍ کوٚر دانہِ ژوٚٹنا، ژوٗنٛٹھۍ تھٲینا، أکۍ کوٚر قربان۔ اور قربٲنی قبوٗل گژھنٕچ علامت ٲس یہِ کہ اتھ دورس منٛز ٲسۍ یِم لوٗکھ پنٕنۍ قربٲنی پہاڑی پٮ۪ٹھ تھاوان اور یتھ قربٲنی آسمان پٮ۪ٹھ نار ؤسِتھ اتھ کیٛاہ کرِ ہا؟ بُسم کرِ ہا، ختم کرِ ہا۔ زانان ٲسۍ کہ یہِ قربٲنی گٔے أمِس شخصہٕ سٕنٛز قبوٗل۔ تہٕ حضرت ہابیل اور قابیل بدبختن، أمۍ کٔر قربٲنی، قابیلن کٔر قربٲنی اور ہابیل یُس اکھ بُزرگ شخص اوس، أمۍ تہِ کٔر قربٲنی۔ لیکن ہابیل سٕنٛز قربٲنی کٔر اللہ پاکن قبوٗل اور قابیل سٕنٛز کٔرٕن رد۔ إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر قال لأقتلنك لئن بسطت إلي يدك لتقتلني ما أنا بباسط يدي إليك لأقتلك۔ ییٚلہِ قربٲنی ہابیل سٕنٛز قبوٗل گٔے، ہُمۍ دوٚپُس، "بہٕ کَرَتھ ژٕ قتل۔" کیٛاہ کَرَتھ؟ قتل۔ تٔمۍ دوٚپُس، "ٹھیٖک چھُ، اگر ژٕ مےٚ پٮ۪ٹھ حملہٕ آور تہِ گژھکھ، لئن بسطت إلي يدك لتقتلني ما أنا بباسط، بہٕ نہ سا بڑاو پنُن دست مبارک ژےٚ خٲطرٕ قتلہٕ خٲطرٕ۔" تہٕ آو تہِ واقعہ پیش کہِ قابیلن کوٚر ہابیل پتہٕ قتل۔ لیکن قربٲنی اوس اتھ دورس منٛز تہِ رٲیِج۔ اور پتہٕ حضرت آدم، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام آگے چل کر، ییٚلہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ہُنٛد تولد سپدیو، تھنہٕ پیٚیہِ، شعوٗرس منٛز آے، اور گۄڈٕنِچ کٲم یۄس اللہ پاک سٕنٛدِ طرفہٕ یِمن تھاونہٕ آیہِ، سۄ آیہِ کہِ پننِس والدِ گرٲمی أمِس دِیِو دعوت توحیٖدٕچ۔ اسلامٕچ دعوت دیٖہوکھ۔ دِژٕکھ دعوت، لیکن بجائے اس کے کہ والد صٲب مانے ہے یہِ دعوت یِہٕنٛز، یِمو دوٚپُس، "لئن لم تنته لأرجمنك واهجرني مليا۔" یہِ ژٕ مےٚ ونان چھُکھ، یہِ چھُنہٕ میٲنِس کھوپڑی منٛز یِنہٕ وول، میٲنِس سمجھس منٛز چھُنہٕ یِنہٕ وول کینٛہہ۔ اگر نہٕ ژٕ امہِ نِش باز آکھ، "لئن لم تنته لأرجمنك"، بہٕ کرکھ سنگسار ژٕ، کیوں سۭتۍ کرکھ، مسمار کرکھ کیوں سۭتۍ۔ قال سلام عليك سأستغفر لك ربي إنه كان بي حفيا۔ أمۍ دوٚپُس، ٹھیٖک حظ چھُ، اگر نہٕ ژٕ میٲنۍ دعوت مانکھ کینٛہہ تہٕ سلام، بہٕ ہسا درٛاس ییٚمہِ گرٕ منٛز۔ اور پتہٕ فرمووُکھ سۭتۍ، "سأستغفر لك ربي إنه كان بي حفيا۔" ییٚمہِ گرٕ منٛز نیٖرِتھ بیکار بیٚہم نہٕ کینٛہہ، پننِس والدِ گرٲمی خٲطرٕ ییٖژاہ مےٚ کوٗشِش سپدِ، تِم کوٗشِشہٕ کرٕ بہٕ، اور کوٗشِشہِ پتہٕ یُس دعا کرُن چھُ مےٚ پروردگارس، سُہ دعا تہِ کرٕ۔ پتہٕ چھُ اللہ پاکس تامتھ ہدایت دِیا نہ دِیا، اور گرٕ ترٛووُکھ، عراق ترٛووُکھ۔ اکھ آزمٲیش چھُس یہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن پٮ۪ٹھ۔ دوٚیِم آزمٲیش آیہِ کہِ نمروٗد وقتُک یُس انا ربکم الاعلیٰ دعویٰ اوس کران، یُس سمجھان اوس کہِ بہٕ چھُس ساروی کھۄتہٕ سپر پاور انسان، اور تس برونٛہہ کَنہِ آیہِ یِمن حُکم کرنہٕ کہِ یِمن تہِ دِیِو دعوت۔ یِم اگرچہِ مُختٔلِف بُتن ہٕنٛدٮ۪ن عبادتہِ منٛز مشغوٗل چھِ، بُت شِکنی منٛز مشغوٗل چھِ، یِمن چھِ دعوت کُنہِ پٲٹھۍ واتناوٕنۍ۔ اور ییٚلہِ دعوت واتنٲوٕکھ، ریئیکشن آو۔ ریئیکشن کیٛاہ آو؟ سُہ اوس یہِ کہِ یِم چھِ نارس منٛز ترٛاوٕنۍ اور پوٗرٕ علاقٕچ لٔکٕر آیہِ جمع کرنہٕ اور منجنیق کہِ ذٔریعہٕ، یُس توپ اکھ اوس، امہِ ذٔریعہٕ آیہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اتھ نارس منٛز ترٛاونہٕ۔ لیکن اللہ پاکن چھِ نارس خاصیت اکھ تھٲومٕژ زالنٕچ، اور اگر یہِ خاصیت سلب کرِ تہٕ سۄ چھِ ذات، اللہ پاک سٕنٛز ذات۔ اس لیے دپان، "قلنا یا نار کونی بردا وسلاما علی ابراہیم۔" اے نارا، ژےٚ اگر خاصیت مےٚ ترٛٲومٕژ چھےٚ زالنٕچ، مگر وٕنکیٚس چوٗنٛکہِ میون برگزیدہ بندٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھِ ژےٚ اندر، ژےٚ چھُے نہٕ یِمن خٲطرٕ نہ زیادٕ ٹھنڈٕ گژھُن، نہ چھُ زیادٕ گرم گژھُن، بلکہ درمیان طور پر نہ گژھِ جسمس ٹھنڈک محسوٗس گژھٕنۍ، نہ گژھِ جسمس گرماہٹ محسوٗس گژھٕنۍ۔ اور ییٚمہِ ساتن چہل قدمی حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام کرن، یِمن گژھِ نہٕ کٕہٕنۍ تہِ چیٖز محسوٗس گژھُن کینٛہہ۔ دوٚیِم آزمٲیش ٲس یہِ۔ ترٛیٚیِم آزمٲیش ٲس کہِ خاندر گوٚو، لیکن خاندر کِس سلسلس منٛز چھُنہٕ وۄنۍ بچہٕ زامُت کینٛہہ، بچہٕ زاو نہٕ کِہیٖنۍ۔ اور یوٚتام 93 ؤری وٲنٛس واتان چھِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، گویا کہِ اولاد سٕنٛز اُمید تہِ گٔے ختم، یتھ عمرِ منٛز اولاد آسُن گژھِ، بظٲہِر چھَنہٕ تَمِچ کانٛہہ شکلا باسان کینٛہہ۔ 93 ؤری عمرِ مبارک، اور حضرت ہاجرہ علیہ الصلوۃ والسلام تِہنٛز عمر تہِ چھِ واریاہ زیادٕ، لیکن یِم چھِنہٕ مایوٗس گژھان کینٛہہ۔ بار بار چھِ پروردگارس ونان، "رب هب لي من الصالحين، رب هب لي من الصالحين۔" معلوم سپدیو، یُس اولاد رنگۍ پریشان آسہِ، اور انسان سُنٛد فطرت چھُ، چاہے سُہ وقتُک نبی ٲسۍتن، وقتٕچ کانٛہہ ولی خاتوٗن ٲسۍتن، کانٛہہ تہِ انسان ٲسۍتن، ہر کانٛہہ انسان چھُ یژھان کہِ مےٚ گژھِ پنُن اولاد آسُن۔ چاہے پتہٕ اولادِ نرینہ ٲسۍتن یا کوٗر ٲسۍتن، اتھ چھُنہٕ فرق کانٛہہ، لیکن اولاد گژھِ بہرحال آسُن۔ مگر تِہنٛدِس خدمتس منٛز چھِ یہِ درخواست کہِ خوب منٛگُن چھُ اور یہِ زٲنِتھ کہِ "رب هب لي من الصالحين"، یِم الفاظ چھِ جٲری گٔمٕتۍ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ہُنٛد مبارک زبانہِ پٮ۪ٹھ اور تمیُک نقال بٔنِتھ یا نقالہ بٔنِتھ، خاتوٗن بنہِ نقالہ اور ہُہ بنہِ نقال بٔنِتھ کرٕ بہٕ پروردگارس برونٛہہ کَنہِ آہ و زاری، "رب هب لي من الصالحين، رب هب لي من الصالحين۔" اور اکھ وقت ووت، یہِ دعا گوٚو قبول، "فبشرناه بغلام حليم، فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين، فلما أسلما وتله للجبين، وناديناه أن يا إبراهيم قد صدقت الرؤيا، إنا كذلك نجزي المحسنين۔" اکھ وقت ووت، یہِ دعا گوٚو قبول۔ "فبشرناه بغلام حليم"، دیُت اَسہِ لڑکہٕ۔ یُتھُے لڑکہٕ دیُت، فوراً آو حُکم بیٛاکھ، کہِ پنٕنۍ گرٕ واجِنۍ حضرت ہاجرہ علیہ الصلوۃ والسلام اور پنُن فرزند ارجمند یُس وٕنکیٚس کینٛژن دۄہن ہُنٛد چھُ، یِم ترٛٲیُکھ تتھ جنگلس منٛز یُس بیابان آسہِ، ییٚتہِ نہٕ آب چھُنہٕ، نہ زندگی ہُنٛد فیسلٹیز میسر چھنہٕ، کِہیٖنۍ چھُنہٕ تتہِ۔ اور امہِ پتہٕ چھُ یہِ حُکم پوٗرٕ کرنہٕ خٲطرٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام پننہِ زوجہ سۭتۍ، پننہِ گرٕ واجہِ سۭتۍ، پننِس گوٚبرس سۭتۍ نیران أکِس وادی منٛز، اور یتھ وننہٕ آو وادی غیر ذی زرع عند بیتک المحرم، ربنا لیقیموا الصلاة فاجعل افئدة من الناس تہوی الیہم وارزقہم من الثمرات لعلہم یشکرون۔ ترٲیِکھ أکِس بیابان جنگلس منٛز۔ اور فرماوان، پروردگارا، مےٚ ترٲے یِم بیابان جنگلس منٛز۔ مقصد کیٛاہ چھُ؟ ربنا لیقیموا الصلاة فاجعل افئدة من الناس تہوی الیہم وارزقہم من الثمرات لعلہم یشکرون۔ یِم بیہن اتہِ، مگر بیکار نہ حض بیہن کینٛہہ۔ اگرچہ زندگی ہٕنٛز ظٲہری اسباب نِش بالکل محروم چھِ، مگر اللہ اللہ کرن اتٮ۪س۔ معلوم سپدیو کہ اللہ اللہ کرنس منٛز چھُ شوٗب انسانس۔ اگر انسان بیابان جنگلس منٛز گژھِ، تتہِ تہِ پروردگارس یاد کرِ، اللہ پاک کوتاہ خۄش آسہِ گژھان۔ اور اللہ پاک کوتاہ خۄش آسہِ گوٚمُت حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اور حضرت ہاجرہ اور حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام امہِ عملہٕ سۭتۍ، ربنا لیقیموا الصلاة فاجعل افئدة من الناس تہوی الیہم۔ بعض مرتبہ چھُ انسان سمجھان کہ ییٚتٮ۪س ڈھیرا لگٲیِتھ کیٛاہ کرٕ بہٕ، لیکن اگر أمِس اخلاص آسہِ، کیٛاہ آسٮ۪س؟ اخلاص آسن کہ یتھ جگہس پٮ۪ٹھ چھُ مےٚ اللہ اللہ کرُن، اللہ پاک چھُ پتہٕ سُہ فضا بناوان، پوٗرٕ کائناتُک دل چھُ تتھ کُنتھ مٲیِل۔ ہر کٲنٛسہِ انسان سٕنٛدِس دلس منٛز چھُ تمنا تہٕ آرزو یہِ چیٖز آسان، کاش کہ زندگی منٛز گژھٮ۪م بیت اللہ نصیٖبس، دیٖدارِ بیت اللہ گژھٮ۪م نصیٖبس، دیٖدارِ حرمین شریفین گژھٮ۪م نصیٖبس۔ یہِ چھُ سُے دعا یُس دعا کوٚرمُت چھُ تمہِ وقتہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، تہوی الیہم وارزقہم من الثمرات لعلہم یشکرون۔ ترٲیِکھ اتھ بیابان جنگلس منٛز۔ مفسرین چھِ لیکھان، تہٕ قاضی ثناء اللہ پانی پتی رحمہ اللہ لیکھان، فرماوان، ییٚمہِ ساتن اتھ بیابان جنگلس منٛز ترٲیِکھ، اور امہِ پتہٕ چھُ یہِ آرزو و تمنا، یہِ چھُ کوٗشش کہ یُس مشکیزہ، یُس کھٮ۪ن چٮ۪نُک ساز و سامان اوس، سُہ تہِ اوس مختصر۔ ییٚمہِ ساتہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام واپس لٔگۍ نیرنہِ، تہٕ زوجہ محترمہ دوٚپُس، دوٚپنس، ژٕ ترٛاوکھ اَسہِ اکیلا ییٚتٮ۪س؟ یہِ چھُ نونِحال بچہٕ اور دۄد چٮ۪وُن بچہٕ چھُ یہِ، اور بہٕ چھَس یَتھ حالتس منٛز تہٕ بہٕ چھَس خاتوٗن، تہٕ ییٚتہِ کیٛاہ بنہِ اَسہِ؟ تہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھِنہٕ کانٛہہ جواب دِوان واپس۔ ییٚلہِ زیادَے پہن دوٗر درٛاے، فرمووُکھ، اللہ پاک سُنٛد چھا یِہوٚے حُکم؟ بالکل حض، اللہ پاک سُنٛد چھُ۔ بس سرِ مبارک ہِلووُکھ۔ تِمو فرموو، اذا لا یضیعنا، حسبنا اللہ ونعم الوکیل۔ تیٚلہِ کرِ نہٕ اَسہِ اللہ پاک ضایع کینٛہہ، اگر اللہ پاک سُنٛدُے حُکم چھُ، تیٚلہِ کرِ نہٕ اَسہِ اللہ پاک ضایع کینٛہہ۔ اس لیے فرموو، حسبنا اللہ ونعم الوکیل۔ اس لیے گژھِ حسبنا اللہٕچ خوب کثرت کرٕنۍ، خوب کثرت گژھِ کرٕنۍ، یِمن حالاتن منٛز گژھِ زیادَے پہن کثرت کرٕنۍ۔ حسبنا اللہ نعم الوکیل، نعم المولا ونعم النصیر۔ گٔے حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام واپس۔ لیکن کینٛہہ کال گُزریو، علماء چھِ لیکھان، 12 ؤری عمرِ مبارک یا 13 ؤری عمرِ مبارک، اکثر ہٕنٛز راے چھِ، قاضی ثناء اللہ پانی پتی چھِ لیکھان کہ 13 ؤری عمرِ مبارک ییٚمہِ وِزِ وٲژ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامن، اور اتھ عمرِ منٛز چھُ پنُن گوٚبُر یا پنٕنۍ یہِ بچی سٮ۪ٹھاہ ٹٲٹھ لگان والدینن۔ یہِ چھُ چشمن ہٕنٛز ٹھنڈک محسوٗس گژھان امہِ ذٔریعہٕ، ییٚمہِ ساتہٕ یہِ بس ٹوٹے پھوٹے الفاظن منٛز یہِ کتھ تہِ آسہِ کران، کلام تہِ آسہِ کران، کھٮ۪وان تہِ آسہِ، چٮ۪وان تہِ آسہِ، اتھ عمرِ منٛز چھُ یہِ بچہٕ لگان سٮ۪ٹھاہ خۄش انسانس۔ فرمان، ییٚلہِ یُتھُے یتھ عمر یا 12 ؤری یا 13 ؤری وٲژ، تہٕ انی ارى فی المنام انی اذبحک فانظر ماذا ترى۔ ترٛٮ۪ن دۄہن چھُ مسلسل خواب منٛز وٕچھان حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، بہٕ ہسا چھُسن پنُن گوٚبُر، پنُن لختِ جگر قربان کران۔ انی اذبحک فانظر ماذا ترى۔ وٕچھ کرُن۔ گۄڈٕنِکہِ دۄہ کٔرِکھ 100 اوٗنٹ قربان، ییٚلہِ نہٕ اَتھ پٮ۪ٹھ تہِ بیٚیہِ خواب آو بیٚیہِ دُبارٕ، تہٕ بیٚیہِ کٔرِکھ 100 اوٗنٹ قربان، ترٛیٚیِمہِ دۄہ کٔرِکھ بیٚیہِ 100 اوٗنٹ قربان، تَمہِ پَتہٕ تہِ چھُ خواب بار بار یِوان۔ سمجھُکھ یہِ چیٖز کہِ نہ، اِشارٕ چھُ بدلٕے کینٛہہ تامَتھ۔ حالانکہ اِنسان ہیٚکہِ خوابَس تاویٖل کٔرِتھ کہِ خوابَس منٛز آو حُکُم، یہِ چھُنہٕ ظٲہِری حُکُم کینٛہہ، ظٲہِری وحی چھُنہٕ کینٛہہ، اس لیے اَتھ پٮ۪ٹھ کَرو نہٕ عمل کینٛہہ۔ اور تفسیٖر والٮ۪و چھُ لیوٚکھمُت تہِ یہِ چیٖز کہِ حضرت کرِہن تاویل اور تاویل گژھِ ہے قبول تہِ، مگر حضرتو کوٚر تی ییٚمیُک تِمن خوابس منٛز وننہٕ اوس یِوان۔ اور ییٚمہِ ساتہٕ یِمو یہِ خوابُک منشہٕ بیان کوٚر حضرت اسماعیل علیہ الصلوۃ والسلامن برونٛہہ کُن، "إني أرى في المنام أني أذبحك فانظر ماذا ترى۔" فرمان، گوٚبُر ٹاٹھہِ میانہِ جگرا، بہٕ چھُس ژٕ خوابس منٛز وٕچھان مسلسل کینٛژو دۄہو پٮ۪ٹھ، بہٕ چھُس ژٕ ذبح کران، فانظر ماذا ترى، چٲنۍ کیٛاہ رایا چھِ؟ چٲنۍ کیٛاہ رایا چھِ؟ چونکہ ہُتہِ اوسُکھ نا موٚنگمُت، "رب هب لي من الصالحين فبشرناه بغلام حليم۔" تورٕ آو واپس جواب، اَسہِ دِژے ژےٚ بشارت، سُہ لڑکہٕ یُس برداشت کرن وول تہِ آسہِ، ییٚمِس اندر قوت برداشت واریاہ زیادٕ آسہِ، یہِ اوسُکھ آزماوُن۔ اور اتھ پٮ۪ٹھ ٲسۍ متفق گژھان کہِ اگر یہِ ثوابٕچ کٲم بہٕ کرٕ، مےٚ چھُ کرُن، بہٕ چھُس والد، مےٚ چھُ حق یہِ چیٖز، مگر اتھ ثوابس منٛز گژھِ برابر کانٛہہ شریٖک میون نیٚچوٗ تہِ۔ فانظر ماذا ترى۔ تِمو دوٚپُس، تِم تہِ ٲسۍ نبی سُنٛد لڑکہٕ اوس نبی۔ تہٕ یا أبت افعل ما تؤمر، اے میانہِ ابا جان، ٹاٹھہِ ابا جان، ژٕ کر سا سُہ چیٖز یُس ژےٚ خوابس منٛز وننہٕ چھُ یِوان۔ بہٕ چھُس ساروی کھۄتہٕ تسلیٖم اَتھ خٲطرٕ، نہ آس زُو دیُتمُت تٔمۍ اور مٲلِک سُہ، یہِ سُہ یژھِ تہِ میٲنِس زُوَس سۭتۍ کرِ۔ فانظر ماذا ترى، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ فرمووُکھ، اگر اللہ پاکن یوٚژھ تہٕ بہٕ آسہٕ صبر کرن والٮ۪ن منٛز۔ یہِ فرمووُکھ نہٕ کہِ بہٕ چھُس صبر کرن وول، نہ، صبر کرن۔ معلوم سپدیو کہِ امہِ برونٛہہ تہِ چھِ واریاہ لوٗکھ گُزریمٕتۍ یِمو صبرس برونٛہہ کُن ڈٹ کر مقابلہ کیا اور ییٚمہِ چیٖزُک تِمن تقاضہٕ کرنہٕ آو، سُہ چیٖز کوٚرُکھ پیش اور بہٕ چھُس تِمو اشخاصو منٛز اکھ شخصا اکھ اور بہٕ تہِ کرٕ یہِ صبرٕچ عمل انشاءاللہ۔ اللہ پاک کرِ نہٕ میون یہِ صبر کرُن ضایع۔ إن شاء الله من الصابرين۔ فلما أسلما وتله للجبين۔ قرآن بیان کران، ییٚمہِ ساتہٕ دۄنوَے مکمل ارادٕ کوٚر، فلما أسلما وتله للجبين، اور پتہٕ سٲیِکھن جبین کے بل، ہاں، جبین چھِ ونان کہِ یتھ سایڈس، اور یتھ چھِ ونان جبہہ، برونٛٹھمِس سایڈس چھِ ونان جبہہ، یِتھ کٔنۍ لِٹٲیِکھن۔ کتابن منٛز چھُ آمُت، قاضی ثناء اللہ پانی پتی رحمہ اللہ لیکھان، ییٚمہِ ساتہٕ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام ساونہٕ آے اور ارادٕ اوس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام قربان کرنُک، امہِ وقتہٕ چھُ ونان حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام پننِس والد گرٲمِس، فرماوان چھُس، میٲنۍ پلو تھٲوزِ ؤٹِتھ، ممکن چھُ ذبح کرنہٕ وِزِ یُس خوٗن نیرِ، سُہ پیٚیہِ میانٮ۪ن پلون پٮ۪ٹھ، میانٮ۪ن جامے مبارکن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یِمن پلون ہٕنٛز اطلاع میانہِ والدہ گژھِ، تِمن گژھِ دُکھ، تِمن گژھِ تکلیف۔ اور بیٚیہِ ؤنۍ زِ میانہِ والدہ محترمہ سلام۔ کیٛاہ ؤنۍ زٮ۪کھ؟ یپٲرۍ چھُ شیطان بدبخت، إنه لكم عدو مبين۔ سُہ چھُ یِوان أمۍ سٕنٛز والدہ نِش، حضرت ہاجرہ علیہ الصلوۃ والسلام نِش، فرمووُس، گوٚبُر کوٚت گوٚو؟ دوٚپمَس، گوٚبُر چھُ والد صٲبَس سۭتۍ گوٚمُت جنگل کینٛہہ تامَتھ۔ دوٚپمَس، نہ، جنگل ونگل چھُنہٕ گوٚمُت کینٛہہ، سُہ چھُ یژھان تٔمِس ذبح کرُن۔ دوٚپنَس، کیٛاہ کانٛہہ والد صٲب ہیٚکیٛاہ پننِس گوٚبرَس ذبح کٔرِتھ؟ دوٚپمَس، سُہ چھُ وَنان، یہِ چھُ خۄداے سُنٛد حُکُم۔ دوٚپمَس، اگر خۄداے سُنٛد حُکُم چھُ، بہٕ تہِ چھَس اَتھ خٲطرٕ سرِ خم تسلیٖم۔ ہُپٲرۍ چھُ وۄنۍ اَتہِ کیٛاہ، ییٚمہِ ساتہٕ ناکام گوٚو، آو حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامَن نِش۔ دوٚپنَس، والد صٲب چھُ یژھان ژےٚ ذبح کرُن۔ دوٚپنَس، اَتھ چھُ اَکُے حل یہِ چیٖز کہِ ژٕ ژَل سا۔ کیٛاہ کر؟ ژٕ ژَل۔ دوٚپنَس، اگر میون والد صٲب وَنان چھُ، یہِ چھُ اللہ پاک سُنٛد حُکُم، تہٕ میون سرِ خم تسلیٖم چھُ خۄداے سٕنٛدِس حُکمَس برونٛہہ کَنہِ۔ اَمہِ پَتہٕ چھُ ٲخرَس وَنان حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامَن نِش کہِ کیٛاہ دُنیاہَس منٛز کُنہِ جایہِ چھا یہِ تٲریٖخَس منٛز أزیُک تام لَبنہٕ آمُت کہِ کانٛہہ والدِ گرٲمی کَرِ پنٛنِس لۄکٹِس جِگرَس ذبح خۄداے سٕنٛزِ وَتہِ منٛز؟ اَمہِ پَتہٕ چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام کنکری تُلان، لگاوان أمِس ستھ ستھ کنکری، جمرہ عقبہ، جمرہ وسطیٰ اور جمرہ کبریٰ، ترٛٮ۪ن جایَن پٮ۪ٹھ یُس شیطانس کنہِ لگاوان چھُ، سُہ چھُ سُہ یاد تازٕ گژھان کہِ اتھ موقعس پٮ۪ٹھ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام کوٚر یہِ عمل، اور یہِ عمل چھُ ہر کٲنٛسہِ اُمت آسان روزِ قیامت تامتھ، ییٖتِس کالس کائنات برقرار چھُ، تیٖتِس کالس چھُ ہر کٲنٛسہِ حٲج صٲبس یہِ عمل تتٮ۪س ضروٗر بہ ضروٗر کرٕنۍ۔ ییٚلہِ ناکام گوٚو، اَمہِ پتہٕ مُکمل ارادٕ ہٮ۪تن پنُن والدِ گرٲمی چھُ پننِس بچس یژھان ذبح کرُن، مگر ذبح چھُ یژھان کرُن، تہٕ قرآنِ کریٖمن گوٚو، قد صدقت الرؤيا إنا كذلك نجزي المحسنين۔ چھُرۍ چلے نہٕ کینٛہہ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ چھُرِ خطاب کران، فرمووُس، کیٛاہ ژٕ مانکھا جلیل سُنٛد یا خلیل سُنٛد؟ خلیل ٲسۍ ونان حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اور جلیل چھُ ونان پروردگارس، دوٚپنس، اگر جلیل سُنٛد حُکم یہِ آسہِ کہِ ژےٚ چھُے نہٕ ذبح کرُن یہِ چیٖز کینٛہہ، تہٕ تیٚلہِ کیٛاہ کرٕ بہٕ؟ تو امہِ پتہٕ آو جنت منٛز اکھ دُم، اکھ جانور اننہٕ، سُہ آو پایہِ نازنیٖنن تل تھاونہٕ، یہِ کوٚرُکھ ذبح۔ اور وۄنۍ آو یہِ وننہٕ کہِ پوٗرٕ اُمت کرِ قربٲنی، اور ییٚمہِ ساتہٕ قربٲنی کرِ جذباتو سۭتۍ، احساساتو سۭتۍ، یہِ چھَنہٕ صرف جانورٕے قربان کرُن کینٛہہ، بلکہِ میٲنۍ احساسات، میٲنۍ جذبات چھِ اتھ قربٲنی سۭتۍ قربان گژھان۔ ییٚمہِ چیٖزُک تقاضہٕ پروردگار مےٚ کرِ، سُہ چیٖز کرنہٕ خٲطرٕ چھُس بہٕ تیار انشاءاللہ۔ دُم آو ذبح کرنہٕ، حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام چھِ صحیح سلامت۔ اور اگر تمہِ وِزِ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام ذبح گژھن، وٕنکیٚس اوس ہر کٲنٛسہِ والد صٲبس، ہر کٲنٛسہِ والدہ پنُن لختِ جگر اتھ وتہِ منٛز قربان کرُن ضروٗر۔ تہٕ یِم ژور امتحانات آے حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام پٮ۪ٹھ۔ یِمن ژوروٕنی امتحانن منٛز گٔے کامیاب۔ ییٚلہِ کامیاب گٔے، ربن فرموو، وۄنۍ منٛگ، ژٕ کیٛاہ چھُکھ منٛگان؟ ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمۃ وان کانوا من قبل لفی ضلال مبین۔ یُس انسانیتُک تعمیٖر چھُنہ یژھان، سُہ چھُ ہمیشہ انسانیتُک تعمیٖرٕچ کتھ کران۔ اور تعمیٖر چھُنہٕ بلڈنگو سۭتۍ گژھان کینٛہہ، تعمیٖر چھُنہٕ گاڑیو سۭتۍ گژھان کینٛہہ، پراپرٹی سۭتۍ گژھان کینٛہہ۔ تعمیٖر چھُ انبیاء علیہم الصلوۃ والسلام ہٕنٛز تعلیٖم سۭتۍ گژھان۔ اور موٚنگُکھ سُہ نبی اللہ پاکسن، ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمۃ۔ فرمووُکھ، پروردگارا، بہٕ چھُس یژھان أکِس شخص سُنٛد انتخاب گژھِ ہا گژھُن، یتلو علیہم آیاتہ، یُس لوٗکن برونٛہہ کنہِ آیاتن ہٕنٛز تلاوت کرِ ہا قرآن مجید کِس صورتس منٛز، یتلو علیہم آیاتہ ویعلمہم الکتاب، اور یِمن احادیث ہیٚچھنایہِ ہا، ویعلمہم الکتاب والحکمۃ، اور حکمت چہِ کتھ احادیث ہیٚچھنایکن، ویزکیہم، اور یِہُنٛد تزکیہ نفوس کرِ ہا، سُہ بندے خاص سوزُن، اور سُہ بندے خاص حضرت محمد عربی صلی اللہ علیہ وسلم۔ وننُک مطلب کیٛاہ چھُ؟ وننُک مطلب چھُ کہِ یہِ سُنت چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنت، اور پیغمبر دو جہاں صلی اللہ علیہ وسلم تِم ٲسۍ زٕ قربٲنی کران۔ اکھ ٲسۍ فرماوان کہِ یہِ چھِ میانہِ طرفہٕ یہِ قربٲنی، بیٛاکھ چھِ تِمن لوٗکن ہٕنٛدِ طرفہٕ یِمو نہٕ میٲنِس اُمتس منٛز قربان کوٚر۔ معلوم سپدیو کہِ اگر اکھ انسان پننہِ طرفہٕ آسہِ قربٲنی کرِ، وٲجب قربٲنی، اور بیٚیہِ کرِ اکھ قربٲنی حضرت نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ نٲے، یا صحابن ہٕنٛدۍ نٲے، یا اولیاہن ہٕنٛدۍ نٲے، یہِ تہِ چھُ جٲیز۔ اور حضرت فرمو، من وجد سعة فلم يضح، من وجد سعة أن يضحي فلم يضح فلا يقربن مصلانا۔ ییٚمِس انسانس استطاعت آسہِ، طاقت آسٮ۪س، وسعت آسٮ۪س قربٲنی کرنٕچ، اور تمہِ پتہٕ تہِ کٔر نہٕ تٔمۍ قربٲنی کینٛہہ، فلا يقربن مصلانا، اور تٔمِس پزِ نہٕ سٲنِس عیٖدگاہس قریب تہِ یُن کینٛہہ۔ تٔمِس پزِ نہٕ سٲنِس عیٖدگاہس قریب تہِ یُن۔ مطلب کیٛاہ چھُ؟ ییٚمِس انسانس وسعت آسہِ۔ وسعت کتھ؟ وسعت وول کُس شخص چھُ شُمار گژھان؟ راتھ اوسُس بہٕ معلوم کران، 612 گرام چٲنۍ، تمیُک مالیت چھُ آز بنان 1,20,000 رۄپیہِ۔ کوتاہ؟ گویا کہِ یہِ چھُ صاحبِ نصاب کِس زمرس منٛز شٲمِل۔ اور ییٚمِس انسانس نِش 1,20,000 رۄپیہِ میسر آسہِ، تٔمِس انسانس پٮ۪ٹھ چھِ قربٲنی کرٕنۍ یہِ وٲجب تہٕ ضروٗری۔ چاہے سُہ بینک بیلنس کِس شکلس منٛز ٲسۍتن، چاہے سُہ زیوراتن ہٕنٛدِس شکلس منٛز ٲسۍتن، کُنہِ تہِ شکلس منٛز ٲسۍتن، تتھ پٮ۪ٹھ چھِ قربٲنی۔ مالِ تجارت کِس شکلہِ منٛز ٲسۍتن، تٔمِس پٮ۪ٹھ چھِ قربٲنی وٲجب۔ اور یُس نہٕ قربٲنی کرِ، سُہ چھُ سٮ۪ٹھاہ بوٚڑ گُناہ گار، سٮ۪ٹھاہ بوٚڑ گُناہ گار۔ اگر أسۍ تٲریٖخ پرو اور صحابن ہٕنٛز زندگی پرو، واریاہ صحابہ ٲسۍ تِم، خود جناب محمد عربی صلی اللہ علیہ وسلم، یِم ٲسۍ نہٕ صاحبِ نصاب عمرِ منٛز زٕہٕنۍ۔ زٕہٕنۍ ٲسۍ نہٕ صاحبِ نصاب۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ کٔرِکھ 100 اوٗنٹ ذبح۔ کیٛاہ کٔرِکھ؟ اور پننہِ دستِ مبارکہٕ سۭتۍ کٔرِکھ 63 اوٗنٹ ذبح۔ اور کتابن منٛز چھُ آمُت، ہر کانٛہہ اوٗنٹ اوس پنُن پان پیش کران کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ دستِ مبارکہٕ سۭتۍ گژھٕ ہا بہٕ ذبح گژھُن۔ پانے اوس برونٛہہ کُن یِوان۔ 63 اوٗنٹ کٔرِکھ قربان۔ یہِ اوس سبق کہِ ہر ؤریہِ بدلہٕ اکھ اوٗنٹ، ہر ؤریہِ بدلہٕ اکھ اوٗنٹ، چونکہ حضوٗرن ہُنٛد عمرِ مبارک ٲس 63 ؤری، اور بقیہ یِم اوٗنٹ آسن، تِم کرِ حضرت علی کرم اللہ وجہہ پننہِ دستِ مبارکہٕ سۭتۍ ذبح۔ تہٕ اس لیے تُہنٛدِس خدمتس منٛز اور پننِس خدمتس منٛز تہِ چھِ مےٚ یہِ گُزٲرِش کہِ یِمن انسانن قربٲنی وٲجِب آسہِ، تِم کرو قربٲنی۔ ضروٗری چھُنہٕ کہِ بوٚڑ جانور اَنو۔ ہاں، اگر بوٚڑ جانور تہِ اَنو، تہٕ تَتھ منٛز گژھن ستھ افراد شریٖک، یعنی موٗش چھُ اور یِتھَے کٔنٮ۪تھ داند چھُ، گاو چھُ، تَتھ منٛز ہٮ۪کو بٔڑۍ ستھ شریٖک گٔژھِتھ۔ اور لۄکُٹ اکھ جانور یُس ژھاوٕج یا تیوٗر، سُہ چھُ أکۍ سٕنٛدِ طرفہٕ کٲفی۔ ثوابس منٛز ہٮ۪کو سٲری شٲمِل گٔژھِتھ، مگر قربٲنی، وٲجِب قربٲنی چھِ اَکی ہٕنٛدِ طرفہٕ نکھٕ وسان۔ اور ستھ حصہٕ یتھ جانورس منٛز آسان چھِ، ستھ وٲجِب حصہٕ وتھن تٔمۍ سٕنٛدِ دٔسۍ نکھٕ۔ اگر زٕ ژور شخص مِلِتھ، زٕ ترٛےٚ شخص مِلِتھ بوٚڑ جانور انو، تتھ منٛز ہیٚکہِ یہِ آسٲنی سان یہِ معاملہٕ حل گٔژھِتھ اور بیٚیہِ رۄپے تہِ گژھِ زیادٕ خرٕچ۔ یِم زیادٕ پہن کنجوٗس چھِ، تِمن چھِ سہوٗلت یہِ۔ اور دوٚیِم چیٖز، واریاہ لُکھ چھِ وَنان کہِ عقیٖقہ وَسہِ اَتھ منٛز نَکھٕ۔ بِلکُل، اگر بوٚڑ جانور آسہِ، مثلاً پانٛژھ حِصہٕ چھِ تَتھ منٛز قُربٲنی ہِنٛدۍ، اَکھ زٕ حِصہٕ کَرو أسۍ لٔڑکہٕ سٕنٛدِ طرفہٕ عقیٖقہ، مگر تِم گژھن برابر الگ سے کرنہٕ یِن تِم زٕ حِصہٕ، تہٕ عقیٖقہ تہِ وَسہِ نَکھٕ۔ یعنی اَمیُک مطلب گوٚو، اگر اَتھ بٔڑِس جانورَس منٛز عقیٖقہ تہِ یِوٕ کرنہٕ تہٕ قُربٲنی تہِ، قُربٲنی ہِنٛدۍ اگر ترٛےٚ حِصہٕ آسن، ژور حِصہٕ آسن عقیٖقہٕ، ٹھیٖک چھُ، قُربٲنی یعنی عقیٖقہ تہِ وَسہِ نَکھٕ۔ عقیٖقہ چھُ اَتھ وَنان کہِ ییٚمہِ ساتہٕ بَچہٕ تھَنہٕ پٮ۪وان چھُ، اور سُنت چھِ یِہوٚے چیٖز کہِ سٔتمہِ دۄہہِ کَرہوس عقیٖقہ۔ بٔچی آسہِ تہٕ اَکھ کَٹھ اور لٔڑکہٕ آسہِ تہٕ زٕ کَٹھ۔ اگر نہٕ وۄنۍ یہِ کینٛہہ بوٚڑ جانور چھُ، تَتھ منٛز چھِ واریاہ حِصہٕ گژھان۔ تہٕ اللہ تعالیٰ دِیِن وَننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کَرنُک توفیٖق۔ وآخر